بٔچِتھ۔ کِتابن اندر چھُ مسلہٕ اکھ، مسلہٕ بوٗزِو۔ برصغیرس اندر چھِ بٔڑ بار علمی ہستی گُزریمٕژ، بلکہ بالفاظ دیگر برصغیر ہند و پاک، بنگلہ دیش، مختلف کٔژن مُلکن پٮ۪ٹھ یہِ مُلک تقسیٖم گوٚو، تقسیٖم یہِ ہسا برصغیر برونٛٹھ یا تقسیٖم ہند برونٛٹھ یُس متحدہ مُلک اوس، مُلکِ ہندوستان، اتھ اندر یِم تہِ ممٲلک موجود ٲسۍ، اتھ مُلکس اندر مکہ مکرمہ اور مدینہ منورہ پٮ۪ٹھ ییٚمۍ شخصن دین اسلام بالخصوص علم حدیث مُلکِ ہندوستان اوٚن، أمِس عظیٖم ہستی چھُ ناو حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ علیہ۔ تھدِ پایہِ چھُ علمی ہستی۔ مدینہ پاکس اندر پوٚرُن علم حدیث، واتنووُن کوٚت؟ مُلکِ ہندوستان، ییٚتہِ یِم تہِ مکاتب فکر چھِ، یتھ مسلکس سۭتۍ، یتھ منہجس سۭتۍ، تِمن اگر علم حدیث أمِس شخصس تام ووت، زانُن گژھِ کیٛاہ تامَتھ چھُ۔ یُس بائی پاس کرِ اور أمِس تام ووت نہٕ کینٛہہ، زانُن گژھِ أمِس اندر چھُ کینٛہہ نتہٕ کینٛہہ گڑبڑ۔ تو یۄس یہِ عظیٖم ہستی چھِ شاہ ولی اللہ محدث دہلوی علیہ رحمہ، اِہِنٛدِ خاندان منٛز ٲسۍ زٕ بچہٕ زٲے، شاہ عبدالحق محدث دہلوی، شاہ عبدالعزیز محدث دہلوی۔ یہِ اوس انگریزن ہُنٛد دور، 1601 عیسوی، یتھ دورس اندر انگریزو ہندوستان قدم ترٛوو اور قبضہٕ کوٚر۔ ییٚتہِ یِم کُم حالات بنے یتھ برصغیرس اندر، سُہ چھُ تاریخ زانن وٲلۍ زانن کہِ کُم حالات بنے۔ وقتہٕ کٮ۪ن علماہن گوٚو احساس کہِ مساجد، مدارس، علماء، صلحاء، سٲنۍ دینی تعلیٖم، سون دینی تشخص تہٕ امتیاز گوٚو سورُے ختم گژھُن۔ وۄنۍ پزِ اَسہِ انگریزن خلاف محاذ آرٲیی کرٕنۍ۔ اتھ منٛز کوٚر بنیٲدی کردار تمہِ ساتہٕ ادا حضرت شاہ عبدالعزیز محدث دہلوی رحمۃ اللہ علیہ۔ یہِ دور تہِ گوٚو۔ امہِ پتہٕ آو شاہ سید احمد شہید رحمۃ اللہ علیہ، یہِ دور تہِ آو۔ امہِ پتہٕ آو شاہ اسماعیل شہید رحمۃ اللہ علیہ، أمۍ سُنٛد دور تہِ آو۔ لیکن یُس شاہ احمد سید رحمۃ اللہ علیہ اوس، أمۍ ٲس پننہِ زندگی اندر کینٛہہ کتاب لیچھمٕژ۔ یِم کتاب کرِ شاہ اسماعیل شہیدن پننہِ وقتہٕ جمع۔ تِمن کتابن آو ناو تھاونہٕ پتہٕ صراط مستقیم۔ کتاب چھِ مےٚ سٕنٛز، لیکن جمع کرن وول چھُ یہِ۔ کتاب چھُ أمۍ سٕنٛز۔ اتھ کتابہِ اندر چھُ مسلہٕ اکھ۔ مسلہٕ کیٛاہ چھُ؟ یُس صوفیان ہُنٛد طبقہٕ چھُ، یِمن أسۍ ونان چھِ مرشدین۔ اکھ گوٚو صوفیت چھِ کٔشیٖرِ منٛز ناو تھٲومٕژ گٮ۪ونس، یِم گٔے نہٕ صوفی، یہِ گوٚو بدل طبقہٕ، یِم ترٛٲوِو کھووُر۔ صوفی چھِ تِم علماء آسان، یِم انسان سٕنٛدِس دِلس یژھن بدلاوُن۔ کیٛازِ ہر کانٛہہ گۄناہ چھُ کتہِ پٲدٕ گژھان؟ حسد، نفرت، بغض، عداوت، شرارت، یہِ ہسا یِم چیٖز مٕکرٮ۪ر پٲدٕ چھِ گژھان، تِم چھِ انسان سٕنٛدِس دِلس منٛز پٲدٕ گژھان۔ یُس یہِ صوفین ہُنٛد طبقہٕ چھُ آسان، یِم چھِ تِم بُزرگ آسان، یِم چھِ انسان سٕنٛدِس دِلس پٮ۪ٹھ محنت کران، ییٚلہِ مرکز صاف گژھِ، باقٕے بدن تہِ چھُ صاف۔ یِمو منٛز اوس شاہ حسین شہید علیہ رحمہ تہِ، شاہ سید احمد شہید علیہ رحمہ تہِ۔ یِمو ووٚن پننٮ۪ن مُریٖدن کہِ ییٚمہِ ساتہٕ تۄہہِ گۄناہ کرنُک جذبہٕ آسہِ گژھان، ییٚمہِ ساتہٕ تۄہہِ گۄناہ کرنُک جذبہٕ آسہِ، تُہۍ ٲسِو دَپان، أسۍ کرو گۄناہ۔ شریعت چھُ وَنان، "تعبد اللہ کأنک تراہ فإن لم تکن تراہ فإنہ یراک۔" کم از کم گۄناہ بچنُک ساروی کھۄتہٕ لۄکُٹ معیار چھُ یہِ، ییٚمہِ سۭتۍ ژٕ گۄناہ نِش بٔچِتھ ہیٚکَکھ۔ ژےٚ گژھی ایٖمانُک معیار یُتھ آسُن، ژٕ دَپَکھ، "بہٕ چھُسَن خۄداے وٕچھان۔ ییٚلہِ بہٕ خۄداے چھُسَن وٕچھان، بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ تٔمِس برونٛہہ کَنہِ گۄناہ کٔرِتھ؟" یہِ چیٖز تہِ رُکایہِ ژےٚ گۄناہ نِش۔ لیکن چانہِ تہٕ سانہِ چشمہٕ چھِنہٕ تِم کہِ أسۍ ہٮ۪کو رۄبہٕ سٕنٛدِس ذاتس ادراک کٔرِتھ تہٕ احاطہٕ کٔرِتھ۔ یہِ چھُ ناممکن سانہِ خٲطرٕ۔ یہِ مقام تہٕ منصب چھُ نبیَس آسان حٲصِل، یہِ چھُ اُمتِیَس حٲصِل آسان، یَتھ أسۍ وَنان چھِ مقامِ شہادت۔ بیٛاکھ گوٚو مقامِ غیبوبت۔ اگر نہٕ ژےٚ یوٗتاہ یقیٖن چھُے، یوٗتاہ ایٖمان چھُے کہِ ژٕ چھُہن خۄداے وٕچھان، تیٚلہِ زان، فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ۔ کم از کم یہِ یقیٖن تھاو، خۄداے چھُے ژےٚ وٕچھان۔ یہِ چھُ سون ایٖمان۔ لیکن ییٚمہِ ساتہٕ أسۍ گۄناہ کران، یہِ تصور تہِ چھُنہٕ سٲنِس ذہنس منٛز روزان۔ خۄداے چھُ وٕچھان اَسہِ آسان، لیکن مےٚ چھُنہٕ یوٗتاہ ایٖمانُک درجے آسان کہِ بہٕ چھُس تَمہِ ساتہٕ وَنان، خۄداے چھُ مےٚ وٕچھان، مےٚ پَزِ نہٕ کَرُن۔ کیٛازِ؟ اللہ تعالیٰ سٕنٛز ذات چھِ لطیٖف۔ لطیٖف گٔے سۄ ذات، تٔمۍ سُنٛد ہٮ۪کو نہٕ أسۍ ادراک أچھو سۭتۍ، دٮ۪ماغہٕ سۭتۍ، اَتھو سۭتۍ کٔرِتھ، کیٛازِ أچھ ما چھِ یِوان؟ أچھ یی ہا، أسۍ ما چھِ؟ وۄنۍ کوٚر شاہ اسماعیل شہید علیہ رحمہ سٕنٛدۍ مُرشِدن اکھ نُسخہٕ دیُتُن پننٮ۪ن مُریٖدن۔ تُہۍ ناو ہیٚکِو نہٕ خۄداے وٕچھِتھ کینٛہہ، خۄداے وٕچھوٕ تۄہہِ، مگر تَمہِ ساتہٕ تہِ وٕچھوٕ نہٕ تۄہہِ، تیٚلہِ کِتھ کٔنۍ بٔچِو تُہۍ؟ تِمو فرموو صرفِ ہمت۔ صرفِ ہمت کٔرِو۔ ییٚمِس اُستادس سۭتۍ تۄہہِ بیعتُک تعلق چھُو، یِہنٛدِس اَتھس پٮ۪ٹھ اَتھٕ تھوٚوُ تۄہہِ، مُرشِد، بہٕ حض چھُس تُہنٛدِس اَتھس پٮ۪ٹھ یَتھ چیٖزس پٮ۪ٹھ بیعت کران کہِ أزکہِ بعد کرٕ نہٕ بہٕ کُفُر، بہٕ نہ حض کرٕ ژوٗر، بہٕ نہ حض کھٮ۪مہٕ حرام، بہٕ نہ حض کرٕ بدکٲری، بہٕ نہ حض وَنہٕ اَپُز، بہٕ نہ حض کرٕ ہُہ۔ ژٕ چھُکھ أمِس سۭتۍ وعدٕ کران۔ أمِس مُرشِد سُنٛد چھُے ژےٚ دِلس منٛز احترام۔ ییٚمہِ ساتہٕ ژےٚ گۄناہ کرنُک جذبہٕ میلی، ژٕ کر۔ دٮ۪ماغس پٮ۪ٹھ پنُن پان یوٗتاہ غٲلب کہِ چٲنِس دٮ۪ماغس اندر گژھِ زن تہِ چون مُرشِد حٲضِر۔ حٲضِر ما گژھِ، مگر خیال کر ژٕ یوٗتاہ کہِ زن تہِ گژھی ژےٚ یقیٖن کہِ چون مُرشِد چھُے ژےٚ وٕچھان۔ ییٚلہِ ژےٚ یُتھ یقیٖن گژھی، ژےٚ چھُے باسان میون مُرشِد چھُ مےٚ وٕچھان، وۄنۍ کرکھا ژٕ ژوٗر؟ وۄنۍ چٮ۪کھا ژٕ شراب؟ نہ، اتھ چھِ ونان صرفِ ہمت۔ یہِ صرفِ ہمت چھِ یی چیٖز آسان کہِ ژےٚ گوٚو یقیٖن کہِ مےٚ حظ چھُ زن تہِ وٕنکیٚس اُستاد وٕچھان، وۄنۍ دِکھ ژٕ شراب بوتلہِ تھپھ، وۄنۍ دِکھ ژٕ چرسہٕ بوتلہِ تھپھ، وۄنۍ کٔرِکھ ژٕ بچنٕچ کوٗشِش۔ کیٛازِ؟ ژےٚ چھُے ذہنس پٮ۪ٹھ غٲلب درجہِ کہِ ژےٚ چھُے مُرشِد وٕچھان۔ یُس ژٕ وۄنۍ گۄناہ نِش بچو، یہِ چھُے ژےٚ دِلس اندر پننِس مُرشِد سُنٛد حیا غٲلب، یِہُنٛد احترام غٲلب کہِ ژٕ بچو گۄناہ نِش۔ وۄنۍ گوٚو سوال اتٮ۪ن کھڑا، اگر اکھ انسان نماز چھُ پران، نماز چھُ انسان اللہ تعالیٰ سٕنٛدِس تعظیٖمس پران، اللہ تعالیٰ سٕنٛدِ احترام خٲطرٕ پران۔ نمازِ منٛز چھُنہٕ مخلوق شریٖک گژھان، یہاں تک کہ نبی تہِ گژھِ نہٕ نمازِ منٛز شریٖک۔ أسۍ چھِ دپان اللہ اکبر، خداے چھُ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ۔ اگر انسانس ذہنس منٛز خیال آو یہِ لفظ ونان ونان کہِ پیغمبر علیہ الصلوۃ والسلام چھُ ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ، یہاں تک کہ خداے سٕنٛدِ کھۄتہٕ تھوٚد تہٕ بوٚڑ، یہِ انسان سپدِ اللہ اکبر ونان وننٕے کٲفِر۔ بیٛاکھ مسلہٕ، امام صٲب چھُ رکوعس اندر، نیٚبٕرۍ کِنۍ آو ماسٹر جی، اُستاد آو، مُرشِد آو، یا زانہون یا نہ زانہون، یہِ ژاو مسجد اندر، یہِ چھُ رکوعس اندر امام صٲب، وۄنۍ کٔر نہٕ نیٚبرٕ کنۍ کانٛہہ آوازا پاوازا، لیکن امام صٲبس گوٚو محسوٗس کُس تام ہسا آو۔ امام صٲبس چھُ دِلس منٛز یہِ جذبہٕ، اگر میون رکوع بیٚیہِ تہِ رژھ کھنٛڈ زیوٗٹھ گوٚو، ہُمِس میلہِ رکوع، أمِس میلہِ رکعت۔ جذبہٕ چھُس نا رُت؟ امام صٲبُن رکوع زیٹھراوُن چھُ جٲیِز۔ امام صٲبُن رکوع زیٹھراوُن چھُ۔ حضور فرموو، "من ادرک رکوع فقد ادرک رکعہ"، ییٚمِس رکوع میلے، تٔمِس میلے رکعت۔ اکھ شکل چھِ یہِ۔ دوٚیِم شکل، اورٕ آو یِنہٕ وول، آو مسجد پاکس منٛز ژاو، مگر تٔمۍ کٔر ژاس۔ تٔمۍ کیٛاہ کٔر؟ امام صٲبس توٚر فکرِ، یہِ چھُ مےٚ مام۔ امام صٲبس توٚر فکرِ، یہِ چھُ مےٚ بٕڈِبب۔ امام صٲبس توٚر فکرِ، یہِ چھُ مےٚ اُستاد۔ امام صٲبس توٚر فکرِ، یہِ چھُ مےٚ فلٲنۍ رشتہٕ دار یا مُرشِد۔ أمۍ زیٹھرو اتھ ارادس منٛز رکوع، نماز پھُٹ۔ اتھ ارادس منٛز زیٹھرو کیٛاہ؟ رکوع، نماز پھُٹ۔ کیٛازِ؟ یُس یہِ رکوع کران چھُ، یہِ کٔمِس چھُ یہِ کران؟ یہِ رکوع چھُ رۄب سُنٛد تعظیٖم۔ وۄنۍ یُس أمۍ 2 مِنٹو بجاے 2.5 مِنٹ زیٹھرو یہِ، یِم 50 سیکنڈ چھِ یا 30 سیکنڈ، یِم زیٹھرٲے أمۍ خۄداے سٕنٛدِس تعظیٖمس کِنہٕ مخلوق سٕنٛدِس تعظیٖمس؟ بٕڈِبب سٕنٛدِس تعظیٖمس۔ ییٚلہِ رۄب سٕنٛدِس احترامس منٛز مخلوق سُنٛد احترام شٲمِل گوٚو، یِہوٚے گوٚو شرک، أمۍ سٕنٛز نٮ۪ماز تہِ پھٕٹ تہٕ لُکن ہٕنٛز نٮ۪ماز تہِ۔ مسلہٕ آو تۄہہِ سمجھ؟ پٔکِو بیٛاکھ مسلہٕ برونٛٹھ کُن۔ مسلہٕ چھُ مےٚ تۄہہِ ہُہ سمجھاوُن، صرفِ ہمت، یُس انسان خیال کرِ، مےٚ چھُ مُرشِد وٕچھان، مےٚ چھُ مُرشِد وٕچھان۔ اچھا، اکھ انسان ژاو نٮ۪مازِ منٛز، اللہ اکبر، أمِس چھُنہٕ مخلوقُک تعظیٖم کرُن، وۄنۍ بیوٗٹھ اتحیاتس اندر، أمۍ پوٚر التحیات للہ والصلوات والطیبات، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ ییٚمہِ ساتہٕ أمۍ پوٚر السلام علیک ایھا النبی، ممکن چھُ خیال یِیا پیغمبر صٲبُن کِنہٕ نہٕ؟ تۄہہِ کیٛاہ چھُ باسان؟ اتحیات پرنہٕ وِزِ چھا پیغمبر صٲبن ہُنٛد خیال یِوان کِنہٕ نہٕ؟ خیال یِیہِ۔ ییٚمِس نہٕ یِیہِ، مےٚ چھُ باسان سُہ چھُنہٕ پرنٕے کینٛہہ۔ اکھ گوٚو خیال آو، ذہنس منٛز آو خیال پیغمبر صٲبُن۔ بیٛاکھ گوٚو خیال اَنُن۔ بیٛاکھ گوٚو خیال اَنُن۔ أمِس مُریٖدس پیٚو نٮ۪مازِ منٛزٕ یاد، مےٚ نا گژھِ کانٛہہ غلطی گژھٕنۍ، مےٚ گژھِ نہٕ کانٛہہ غلطی گژھٕنۍ کینٛہہ۔ أمِس مُریٖدس کوٗتاہ چھُ احترام نبی سُنٛد۔ یہِ مُریٖد چھُ یژھان خوابس منٛز تہِ مےٚ گژھِ ہا دیٖدار گژھُن محمد عربی علیہ الصلوۃ والسلامن ہُنٛد۔ یہِ کُس مُسلمان یژھِ؟ مُسلمان چھُ بِہِتھ تنہٲیی منٛز، یہِ چھُ غور کران کہِ بہٕ وٕچھن پیغمبر صٲب۔ پوٗرٕ دٮ۪ماغ کوٚر أمۍ یوٗتاہ زیادٕ آوُر کہِ یہِ چھُ یوٗتاہ یقیٖن کِس درجس منٛز سونٛچان، أمِس گٔے دٮ۪ماغس پٮ۪ٹھ حضوٗرن ہٕنٛز شکل غٲلب۔ أمۍ وٕچھ خیالاتن ہٕنٛدِس دُنیاہس منٛز۔ وۄنۍ آیہِ أمِس حضوٗرن ہٕنٛز شکل و صوٗرت ذہنس پٮ۪ٹھ غٲلب۔ کانٛہہ اُمتی آسہِ تیُتھ یُس أمۍ دَپہِ، یہِ خیال گژھِ مےٚ ژھٮ۪نُن؟ کیٛاہ چھُو تۄہہِ باسان؟ کانٛہہ بدنصیٖب یژھِ کہِ یُس مےٚ خیال آو، یہِ گژھِ ژھٮ۪نُن، یہِ یژھِ نہٕ۔ وۄنۍ اگر کٲنٛسہِ نٮ۪مازِ منٛز خیال کوٚر، خیال کوٚرُن، خیال کوٚرُن کہِ حضوٗرن ہٕنٛز شکل گوٚژھُس بہٕ وٕچھُن، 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 غور کوٚرُن، تہٕ آیہِ شکل برٛونٛٹھ۔ آیہِ شکل، وۄنۍ یژھِ نٮ۪مازِ شکل گژھِ مےٚ دوٗر گژھٕنۍ۔ لیکن یُس وۄنۍ أمِس شکل ذہنس پٮ۪ٹھ غٲلب چھِ، یہِ چھُ پران سبحان ربی الاعلیٰ، ساروی کھۄتہٕ تھوٚد تہٕ بوٚڑ چھُ کُس؟ مگر ونان چھُ یہِ ذہنس منٛز کُس چھُ؟ یہِ چھا تعریٖف خۄدایہِ سٕنٛز کران کِنہٕ نبی سٕنٛز؟ ساروی کھۄتہٕ بوٚڑ کٔمِس چھُ وٕنکیٚس یہِ مانان؟ یہِ چھُ کران سمع اللہ لمن حمدہ، الفاظ چھِ تِمے پران، مگر ذہنس منٛز چھا خۄداے کِنہٕ نبی؟ یہِ چھُ ونان اللہ اکبر، الفاظ چھِ یِمے، مگر ذہنس منٛز چھا خۄداے کِنہٕ نبی؟ علماء کرامو کوٚر بیان، أمۍ سٕنٛز نماز پھُٹ أتھی۔ کیٛازِ؟ اللہ تعالیٰ سٕنٛدِس تعظیٖمس منٛز ژاو مخلوق سُنٛد تعظیٖم۔ ییٚلہِ رۄب سٕنٛدِس احترامس تہٕ تعظیٖمس منٛز مخلوق سُنٛد احترام شٲمِل گژھِ، یِہوٚے گوٚو شرک، نماز پھُٹ۔ نماز، اتھ چھِ ونان صرفِ ہمت، اتھ چھِ ونان صرفِ۔ سانہِ کٔشیٖرِ اندر چھُ اکھ کم عقل طبقہٕ، سُہ چھُ یِتھٮ۪ن مسٲیلن پٮ۪ٹھ، یِتھٮ۪ن ونن والٮ۪ن پٮ۪ٹھ کفر فتوا دِوان، یہِ تہِ کٲفِر، ہُہ تہِ کٲفِر، ہُہ تہِ کٲفِر، یہِ چھُ مُسلمان۔ شاہ احمد شہید علیہ رحمہ صٲب چھُ یِہوٚے مسلہٕ۔ نماز چھِ خالصتاً کٕہٕنٛدِ خٲطرٕ؟ نبی سُنٛد خیال یِیہِ، بیٛاکھ گوٚو نبی سُنٛد خیال اَنُن۔ اچھا، بیٛاکھ تعبیٖر کَڑو۔ اگر اَسہِ چھُ گَرَس اندر جانور، گُر چھُ، گُپُن چھُ، اگر نمازِ درمیان گُرۍ سُنٛد خیال آو، أسۍ بیٚہموا تٔتھۍ پٮ۪ٹھ کِنہٕ دوٗر کرنٕچ کوٗشِش کرو؟ دوٗر کرنٕچ کوٗشِش۔ ہاں؟ ژوٗرِ ہُنٛد خیال آو نمازِ منٛز۔ نمازِ منٛز گژھِ اِنسان اَتھ ژوٗرِ مُتعلِق سونٛچُن، بہٕ کِتھ کٲٹھۍ کھولہٕ، پَتہٕ کِتھ کٲٹھۍ کَڑٕ، پَتہٕ کوٚت تھاوٕ، سونٛچان۔ خیال آو، یہِ کرِ دوٗر۔ لیکن نبی سُنٛد خیال آو یا نبی سُنٛد خیال اوٚنُن، أمِس باسیو وۄنۍ یہِ خیال۔ کرے کانٛہہ کوٗشِش یہِ ژَٹنَس؟ لیکن علماء چھِ بیان کران، اگر نبی سُنٛد خیال ژےٚ اوٚنُتھ، یہِ ژَٹ ژٕ۔ کیٛازِ؟ ژٕ یژھکھ نہٕ پتہٕ یہِ خیال ژَٹُن، پتہٕ کیٛاہ گژھِ؟ نبی سُنٛد احترام گژھِ خۄداے سٕنٛدِس احترامس شریٖک، چٲنۍ نماز تہِ خراب، چون ایمان تہِ خراب۔ اتھ چھِ ونان صرفِ ہمت، اتھ چھِ ونان صرفِ۔ دوستو، یہِ کر مےٚ لفظِ حیاہس تعبیٖر کہِ ییٚمہِ ساتہٕ مولوی صٲبس تہٕ مُقتدیس گۄناہ کرنُک جذبہٕ گژھِ، خۄداے چھُ وٕچھان اَسہِ، یہِ چھُ یقیٖنی درجس منٛز۔ لیکن دِلس منٛز تھاو یقیٖن، اگر ژٕ اولاد چھُکھ، ژٕ دپ، اگر مےٚ مول وٕنکیٚس وٕچھان آسہِ، سُہ دی ڈٮ۪کس منٛز افسوٗس، مےٚ زاوا یُتھ اولاد۔ اگر ژٕ طالب علم چھُکھ، ژٕ کر پننہِ جایہِ یوٗتاہ خیال کہِ مےٚ چھُ اُستاد وٕچھان وٕنکیٚس، ژٕ کرکھا یُتھ گۄناہ؟ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ مصر کِس جیلس اندر قٲد آے کرنہٕ، تَمہِ ساتہٕ کیٛاہ معاملہٕ آو برونٛٹھ کُن، سورُے یوسف چھُ گواہ۔ زلیخاہن کوٚر ارادے بد حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام متعلق۔ لیکن روایات چھِ گواہ کہِ نبیَس چھُ بچپنس منٛز تہِ اللہ تعالیٰ سٕنٛز حفاظت آسان، بالغ گژھنہٕ پتہٕ لۄکچارس منٛز تہِ بُجرس منٛز۔ نبی چھُنہٕ لۄکُٹ بوٚڑ گۄناہ کران۔ لقد ہمت بہ، زنہِ کوٚر ارادٕ، زنہِ کوٚر پختہٕ ارادٕ کمہِ چیٖزُک؟ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام انن بہٕ دھوکھس اندر۔ لیکن نبیَس چھُ اللہ تعالیٰ عجیب طریقہٕ حفاظت کران۔ روایتن اندر چھُ آمُت، اسلام یتھ روئے زمینس پٮ۪ٹھ چھُ اکُے کیس تیُتھ، یتھ أکۍ تٔمۍ بچن گوٲہی دِژ، یُس بچہٕ وارداتس موقعس اندر حٲضِر اوس نہٕ۔ گوٲہی چھِ تٔمۍ سٕنٛز رٹان، ییٚمۍ مسلہٕ وُچھ۔ مگر یوسف علیہ الصلوۃ والسلام نہٕ کیس چھُ سُہ کیس، حضرت یوسف علیہ الصلوۃ والسلامن ہٕنٛدِ پاک دٲمنی خٲطرٕ ییٚمۍ بچن گوٲہی دِژ، نہ اوس سُہ مصرُکُے، نہ اوس سُہ عربُکُے، نہ اوس سُہ عجمُکُے۔ سُہ کتیُک اوس؟ تَمہِ دۄہ وُچھ سُہ وُچھن والٮ۪و تَمے ساتہٕ، نہ وُچھُکھ تَمہِ برونٛٹھ زانٛہہ، نہ وُچھُکھ تَمہِ پتہٕ زانٛہہ۔ تاریخ دان چھُ بیان کران، کیٛاہ أمۍ بچن وُچھے یہِ؟ دوٚپُن، نہ، نہ، یہِ کیٛاہ اوس؟ یہِ ٲس نصرتِ ربانی۔ یہِ اوس نہٕ سُہ انسان کینٛہہ تۄہہِ تہٕ مےٚ ہیوٗ گوٲہی دِنہٕ وول، ییٚمۍ دُنیا وُچھ، پتہٕ دِژٕن گوٲہی۔ یہِ اوس رۄب سُنٛد اکھ معجزٲتی نظام۔ أمۍ وُچھ نہٕ مسلہٕ گژھان کینٛہہ، مگر گوٲہی دِژٕن۔ گوٲہی کیٛاہ دِژٕن؟ یوسف علیٰ نبینا علیہ الصلوۃ والسلام کٔر نہٕ غلطی۔ دوٚیِم چیٖز کیٛاہ سپدیو؟ حضرت تاریخی روایت چھِ، یوسف علیہ الصلوۃ والسلام چھُ بیان کران، ییٚمہِ ساتہٕ أمِس زَنہِ قریب ارادٕ کوٚر مےٚ قریب یِنس، یتھ دیوارس پٮ۪ٹھ وُچھ مےٚ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلام ہٕنٛز شکل۔ مےٚ ژھٕنۍ دَنٛدٕ تَل اوٚنٛگٕج، افسوٗس، اے یوسف، ژےٚ چھُے مول وٕچھان، ژےٚ چھُے مول، وٕنہِ تہِ کَرِ کھٔژٕ وَنان، وٕنہِ تہِ کَرِ کھٔژٕ۔ حالانکہ یہِ چھُ تاریخی روایت، یہِ کۭژاہ صحیح غلط چھُ الگ مسلہٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ یِہوٚے صرفِ ہمت۔ مولوی صٲبَس آو ارادٕ گۄناہ کرنَس۔ ژٕ کیٛازِ کَرٮ۪کھ نہٕ گۄناہ کرنہٕ وِزِ یہِ ارادٕ، یہِ خیال، اگر مےٚ مُرشِد ییٚتھٮ۪ن وٕچھان اوس، سُہ کیٛاہ وَنہِ؟ افسوٗس مُفتی صٲب، ژٕ چھُکھا یُتھ گۄناہ تہِ کران؟ ہاں؟ ژےٚ کیٛاہ بَنی وجہ؟ یہِ حیا، یہِ خیال بَنی ژےٚ وجہ گۄناہ نِش بچُن۔ أتھۍ چیٖزَس چھُ ناو حیا۔ أتھۍ چیٖزَس چھُ ناو حیا۔ بغدادَس اندر اوس اکھ